اور یُس آخری فتنہٕ یتھ دنیاہس اندر برپا گژھِ، یتھ دجال سُنٛد فتنہٕ ونان چھِ، یتھ متعلق رسول پاک علیہ الصلوۃ والسلامو پوٗرٕ تفصیل بیان کٔر امتس کہ سُہ فتنہٕ کیٛاہ آسہِ، تمہِ سۭتۍ کیٛاہ اثر گژھِ دنیاہس منٛز، اور تٔمۍ سٕنٛز مکمل نشاندہی آیہِ کرنہٕ، تاکہ میٲنۍ امت گژھِ نہٕ تتھ فتنس منٛز مبتلا گژھٕنۍ کینٛہہ۔ البتہ سُہ سورُے فتنہٕ آسہِ مادیتس پٮ۪ٹھ مبنی۔ یہِ کتھ چھِ ذرا غور سان بوزٕنۍ۔ یُس دجالی فتنہٕ آسہِ، اتھ چھِ محققین فرماوان، سُہ ہسا آسہِ مادیتُک فتنہٕ، یا یہِ ؤنِو دُنیہُک فتنہٕ آسہِ۔ اکہِ طرفہٕ آسہِ دُنیا، بیٚیہِ طرفہٕ آسہِ دیٖن، اکہِ طرفہٕ آسہِ مادیت اور بیٚیہِ طرفہٕ آسہِ روحانیت۔ یِمنٕے دۄن گژھِ ٹکر پانہٕ ؤنۍ۔ دجال سٕنٛدۍ تمام یِم فتنہٕ آسن، یِم داو پید آسن، تِم آسن دُنیاہس پٮ۪ٹھ مبنی۔ یہِ تہِ تٔمِس آسہِ، مثلاً، یہِ فرمو نبی پاک علیہ الصلوۃ والسلامو، آسمانس کرِ اشارٕ بارش برسایہِ، زمینس کرِ اشارٕ تہٕ غلہ جات وۄپدایہِ، یُس مانٮ۪س تہٕ مالدار بنایس، یُس نہٕ مانٮ۪س تہٕ تٔمِس نی کنگال کٔرِتھ، سُہ گژھِ مصیبتن منٛز تہٕ مشکلاتن منٛز مبتلا، اور یُس مانٮ۪س تہٕ خوشی بھری زندگی میلہِ تٔمِس۔ یعنی دجال یہِ کینٛژھا دُنیاہس برونٛہہ کنہِ پیش کرِ، سُہ آسہِ خٲلی مادی، سُہ آسہِ خٲلی دُنیا۔ اور یِم تٔمِس ٹکرس منٛز کھڑا گژھن، تِم آسن خٲلی روحانیت وٲلۍ، تِم آسن خٲلی آخرتٕکۍ متلاشی، تِمن آسہِ نہٕ دُنیہُک ذرہ برابر تہِ لول کینٛہہ، تِم آسن نہٕ دُنیہٕکۍ حریص کینٛہہ۔ یا اس لیے چھُ عرض مےٚ کرُن، یُس آخری ٹکر گژھِ یتھ دُنیاہس منٛز، سُہ آسہِ دُنیاہس تہٕ دیٖنس پانہٕ۔ تمی ذریعہ کرِ اللہ تعالیٰ آخری چھٹٲے کائنات کٮ۪ن مسلمانن، یِم خالص آخرتٕکۍ متلاشی آسن، یِم خالص آخرتٕکۍ طلبگار آسن، تِمے انسان ہیٚکن پگاہ دجالس مقابلہٕ کٔرِتھ۔ یِمن ذرہ برابر تہِ دُنیہٕچ حرص تہٕ لالچ سوار آسہِ، تِم ہیٚکن نہٕ پگاہ دجالس مقابلہٕ کھڑا گٔژھِتھ کینٛہہ، بلکہ تِمے انسان بنن پگاہ دجال سٕنٛدۍ داعی اور تٔمۍ سٕنٛدۍ ہمنوا بنن، تِمے کرن دجال سٕنٛز دعوت قبول۔ سورہ کہفس اگر تُہۍ مطالعہ کٔرِو، تُہۍ بوٗزِو غورٕ سان ذرا، تُہۍ تھٲیِو مےٚ کُن توجہ، مےٚ تہِ یی آے بہٕ کیٛاہ چھُس سمجھاوان، ورنہ اگر تُہۍ کلہٕ تھٲیِو بۄن کُن، بہٕ ہیٚکہٕ نہٕ مضموٗن تیٚلہِ سمجھٲیِتھ کینٛہہ۔ مختصر وقت چھُ، مےٚ چھُ مختصر وقتس منٛز یہِ مضموٗن بیان کرُن، تہٕ تُہۍ اگر نہٕ دھیان تھٲیِو، تیٚلہِ ہیٚکہٕ نہٕ بہٕ پنُن موضوع سیوٚد بیان کٔرِتھ کینٛہہ۔ مےٚ کوٚر عرض کہِ یُس ٹکر گژھِ آخری دورس منٛز، یا یہِ وَنو أسۍ آخری چھٹٲے اللہ تعالیٰ ایمان والٮ۪ن کرِ، سُہ آسہِ بس دُنیا ذٔریعہٕ، مال ذٔریعہٕ، دُنیا ذٔریعہٕ۔ یُس انسان ذرہ برابر تہِ دُنیاہس ترجیح آسہِ دِوان دیٖنس، یِتھ پٲٹھۍ آز أسۍ وَنان، نہ حظ مولوی صٲب، اس لیے چھُس بہٕ نٮ۪مازِ یِوان کہِ مےٚ چھُ تھوڑا گراہک تَمہِ ساتہٕ آسان، مےٚ چھُ اس لیے گژھان نٮ۪ماز ضایع، اس لیے کہِ بہٕ چھُس تجارت پیش، پتہٕ چھُس بہٕ سارے نٮ۪ماز شامن پران۔ یِم أسۍ بہانہٕ بناوان چھِ اعمالن، کیٛاہ بہانہٕ؟ دُنیہُک بہانہٕ۔ تہٕ یہِ تہِ مسلمان ہیٚکن نہٕ پگاہ برونٛٹھ پٔکِتھ کینٛہہ۔ یُس انسان نہٕ گراہکس دکہٕ ہیٚکہِ دِتھ نٮ۪مازِ موٗجوٗب، یُس انسان حرام ترٛاونہٕ موٗجوٗب ہیٚکہِ نہٕ پنُن رۄب رٲضۍ کٔرِتھ کہِ پگاہ کیٛاہ کرِ ییٚمہِ ساتہٕ أمِس انسانس دیٖنس تہٕ مکمل دُنیاہس ٹکر گژھِ، تہٕ تَمہِ ساتہٕ کِتھ پٲٹھۍ ہیٚکہِ تِم چیٖز سُہ ترک کٔرِتھ اور پتہٕ کرِ دیٖن اختیار۔ ییٚمِس نٮ۪ماز آیہِ قابوٗوس منٛز کٔژَن تام رۄپیو موٗجوٗب۔ بہرحال، مےٚ چھُ عرض کرُن، سُہ آخری ٹکر آسہِ دیٖن و دُنیاہس۔ دجال یی، سورہ کہفس منٛز چھُ تِم مضامین اللہ تعالیٰ ہن بیان کٔرمٕتۍ۔ اوے چھُ حدیث پاکس منٛز فرمو نبی پاک علیہ الصلوۃ والسلامو، یُس انسان سورہ کہفس کرِ جمعہ دۄہ تِتھے پٲٹھۍ تلاوت یِتھ پٲٹھۍ یہِ نٲزِل آو کرنہٕ، یعنی اصل پٲٹھۍ کرِ سورہ کہفس جمعہ دۄہ تلاوت، اگر بیٚیِس جمعس تامتھ دجال نمودار گوٚو، تٔمۍ سُنٛد فتنہٕ ہیٚکہِ نہٕ أمِس پٮ۪ٹھ اثر اندوز گٔژھِتھ کینٛہہ۔ یہِ چھِ سورہ کہفس اللہ تعالیٰ ہن تاثیر تھٲومٕژ۔ مگر أسۍ گٔے نہٕ زٕہٕے متوجہ کہِ یتھ سورہ کہفس منٛز کیٛاہ چیٖز چھُ کہِ ییٚمہِ سۭتۍ انسان امہِ فتنہٕ نِش محفوظ روزِ۔ حالانکہ سُہ چھُنہٕ کانٛہہ لۄکُٹ فتنہٕ کینٛہہ۔ حدیث پاکس منٛز چھُ، ییٖتیٛاہ تہِ انبیاء کرام آیہِ دُنیاہس منٛز سوائے آدم علیہ الصلوۃ والسلام، تمام نبیو چھُ پنٕنۍ قوم، پننہِ امت دجالی فتنہٕ نِش ڈرامٕژ۔ تمامو کوٚر آگاہ پننہِ امت، یوٗتاہ خطرناک فتنہٕ آسہِ، یوٗتاہ عالمگیٖر فتنہٕ آسہِ۔ اور نبی پاک علیہ الصلوۃ والسلام تہِ چھُ دجالس متعلق پنٕنۍ امت کھوژنٲومٕژ، ڈرٲومٕژ چھِ تِمو۔ اوے ٲسۍ دعا تہِ منٛگان، یا اللہ، اسہِ دِ دجٲلی فتنہٕ نِش نجات۔ وجہ کیٛاہ چھُ؟ نبی نجات منٛگان، پانے کٔرتو معلوم، کہِ یہِ کوٗتاہ خطرناک اور یہِ کوٗتاہ عالمگیٖر فتنہٕ آسہِ۔ یُس یہِ دجال، یہِ سُنٛد فتنہٕ آسہِ عالمگیٖر فتنہٕ۔ کانٛہہ دجال چھُ کٔشیٖرِ منٛز کھڑا گژھان، تٔمۍ سُنٛد دجُل چھُ کٔشیٖرِ تامتھٕے محدوٗد آسان۔ کانٛہہ دجال چھُ کُنہِ مُلکس منٛز کھڑا گژھان، تٔمۍ سُنٛد دجُل چھُ آسان تٔتھۍ مُلکس تامتھ محدوٗد۔ البتہ یُس یہِ دجال آسہِ، دجال اکبر ؤنۍ توس تُہۍ، تٔمۍ سُنٛد فتنہٕ آسہِ عالمگیٖر فتنہٕ۔ تمام عالمس منٛز پھٔہلہِ تٔمۍ سُنٛد فتنہٕ۔ تمام کرۂ ارضس یی چکر لگٲیِتھ۔ روایتن منٛز چھُ آمُت 40 دۄہن روزِ یتھ زٔمیٖنس پٮ۪ٹھ سُہ۔ البتہ سٲرسٕے دُنیاہس یی چکر لگٲیِتھ۔ گۄڈٕنیُک دۄہ آسہِ تٔمۍ سُنٛد أکِس ؤریَس برابر، دوٚیِم دۄہ آسہِ تٔمۍ سُنٛد أکِس رٮ۪تس برابر، ترٛیٚیِم دۄہ آسہِ تٔمۍ سُنٛد أکِس ہفتس برابر، اور پتہٕ آسن باقٕے دۄہ نارمل دۄہن ہٕنٛدۍ۔ اَمی ساتہٕ کریو صحابہ کرامو سوال، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تٔمۍ سُنٛد اکھ دۄہ أکِس ؤریَس برابر آسہِ، تہٕ نمازن ہُنٛد کیٛاہ معاملہٕ چھُ؟ تہٕ بہرحال عرض چھُ مےٚ کرُن کہِ سُہ یی سٲرسٕے کرۂ ارضس چکر لگٲیِتھ۔ تٔمِس آسہِ تہِ سوٲرۍ، ییٚتٮ۪ن تٔمۍ سُنٛد نگاہ آسہِ پٮ۪وان، تٔتھی آسہِ تٔمۍ سُنٛد قدم تہِ آسان۔ تہٕ بہرحال کیٛاہ آسہِ سُہ، مےٚ چھُنہٕ سُہ تحقیٖق بیان کرٕنۍ کینٛہہ۔ مےٚ چھُ عرض کرُن کہِ سُہ فتنہٕ آسہِ عالمگیٖر فتنہٕ۔ یتھ سورہ کہفس متعلق کیٛاہ فرمووُکھ، یُس اتھ تلاوت کرِ، سُہ انسان ہسا روزِ امی دجٲلی فتنہٕ نِش محفوظ۔ سوال چھُ گژھان، اتھ سورہ کہفس تہٕ دجالس کیٛاہ واٹھ چھُ پانہٕ ؤنۍ؟ اور اتھ منٛز کیٛاہ تاثیر چھِ کہِ انسان کرِ اتھ تلاوت، أکِس ہفتس منٛز اگر دجال درٛاو، تٔمۍ سُنٛد فتنہٕ ہیٚکہِ نہٕ أمِس پٮ۪ٹھ اثر اندوز گٔژھِتھ کینٛہہ۔ کیٛاہ تاثیر تہٕ کیٛاہ چیٖز چھُ اتھ سورہ کہفس منٛز؟ تی چھُ مےٚ عرض کرُن مختصراً کہِ سورہ کہف ییٚلہِ أسۍ تلاوت کران چھِ، اللہ تعالیٰ چھُ سورہ کہفس منٛز ژور واقعات بیان کران، ژور قصہٕ بیان کران۔ تِمن ژۄشوٕنی قصن منٛز چھُ مادیتس تہٕ روحانیتس درمیان ٹکر بیان کران پروردگار۔ تُہۍ کٔرِو مطالعہ، اصحاب کہفن ہُنٛد ذکر چھُ اللہ تعالیٰ فرماوان۔ اصحاب کہف کم ٲسۍ؟ تِم شےٚ ستھ نوجوان یِم پنُن مُلک، پنُن علاقہٕ ترٲیِتھ أکِس غارس منٛز دٲخل گٔے۔ کیازِ گٔے تِم دٲخل؟ حالانکہ ییٚمہِ ساتہٕ أسۍ سورہ کہفُک تفسیٖر پران، یہِ چیٖز چھُ اَسہِ برونٛہہ کنہِ عیاں گژھان کہِ تِم نوجوان، تِم ٲسۍ نہٕ کُنہِ غریٖب خاندانٕکۍ کینٛہہ، تِم ٲسۍ نہٕ کُنہِ لۄکٹہِ خاندانٕکۍ کینٛہہ، تِم ٲسۍ اعلیٰ خاندانٕکۍ، تِم ٲسۍ مالدار گھرانٕکۍ، مگر تِمے ستھ نوجوان چھِ یکے بعد دیگرے جُڑان، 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 تہٕ بعد یُتھُے تِم جمع گٔے، تَمہِ بعد چھِ تِم مشورٕ کران، اگر یتھ مُلکس منٛز روزو، تیٚلہِ چھُ بادشاہ سجدٕ کرُن، تیٚلہِ چھُ بادشاہ سٕنٛز دعوت قبوٗل کرٕنۍ، اور اگر أسۍ پنُن ایمان تہٕ پنُن رۄب چھُ رٲضۍ کرُن، تیٚلہِ چھُ پننِس گرس تہِ لتھ دِنۍ، تیٚلہِ چھُ پنُن مال تہِ اَسہِ گواوُن، تیٚلہِ چھُ پننہِ خوشی تہِ قربان کرٕنۍ، تیٚلہِ چھُ پنٕنۍ جوٲنی تہِ رۄب سٕنٛدِ رضا باپتھ تباہ کرٕنۍ۔ تہٕ یِم زٕ چیٖز ٲسۍ تِمن برونٛہہ کنہِ، یا چھُ اَسہِ دُنیا اختیار کرُن بادشاہس برونٛہہ کنہِ جُکِتھ، پنُن دیٖن تہٕ پنُن آخرت تباہ و برباد کٔرِتھ، یا چھُ اَسہِ آخرت اختیار کرُن دُنیا تباہ کٔرِتھ۔ یِم زٕ چیٖز ٲسۍ تِمن برونٛہہ کنہِ۔ ترٛیٚیِم کانٛہہ وَتھ ٲس نہٕ کینٛہہ، زٕے وَتھ چھِ، یا چھُ بادشاہ سُنٛد مانُن، پنُن دیٖن تباہ کرُن، یا چھُ دیٖن اختیار کرُن تہٕ پنُن دُنیا تباہ کرُن۔ زٕے وَتھ چھِ، ترٛیٚیِم کٕہٕنۍ وَتھ ٲس نہٕ۔ مشورٕ چھِ یِم کران، اور مشورٕ کیٛاہ کوٚرُکھ کہِ پنُن دُنیا کرو تباہ، پنٕنۍ مکانات نِمو تباہ کٔرِتھ، پنٕنۍ رشتہٕ دار ترٛاوکھ، سورُے کینٛہہ ترٛاونہٕ خٲطرٕ چھِ تیار، مگر پنُن رۄب، پنٕنۍ آخرت تہٕ پنٕنۍ قبر کرو نہٕ أسۍ برباد کینٛہہ۔ نیران چھِ یِم پننہِ علاقہٕ منٛز، اور بہرحال سُہ ہوٗن تہِ درٛاو سۭتۍ، ژاے أکِس غارس منٛز۔ یہِ چھُ یاد تھاوُن یہِ پوینٹ تہِ ییٚتہِ مختصراً، ییٚمہِ ساتہٕ تہِ روحانیتس تہٕ مادیتس ٹکر گٔے پانہٕ ؤنۍ، اگرچہِ بظٲہر باسان چھُ ہے روحانیت والیو ہور، یعنی ایمان والیو ہور، ہے اسلام گوٚو ناکام، مگر ییٚمہِ ساتہٕ پتہٕ نتیٖجہٕ نیرُن چھُ کینٛژِ ٹایمہٕ بعد، تمہِ ساتہٕ چھِ یہِ کتھ بالکل عیاں گژھان کہِ ایمان وٲلی چھِ جیٖتس منٛز، روحانیت وٲلی چھِ جیٖتس منٛز، مادیت چھِ ہارس منٛز، مادیت چھنہٕ کُنی لٹہِ زیٖنمٕژ یتھ دُنیاہس منٛز۔ تُہۍ اگر تمام تاریخس مطالعہ کٔرِو، کُنہِ جایہِ ہیٚکِو نہٕ تُہۍ یہِ چیٖز بیان کٔرِتھ کینٛہہ کہِ تاریخس منٛز ہسا چھُ فلٲنی جایہِ لیکھِتھ کہِ مادیتس میلے کامیٲبی تہٕ روحانیت گٔے ماند، روحانیت گٔے ناکام۔ روحانیت معنی ایمان، روحانیت معنی اسلام۔ خبر سمجھ چھا تۄہہِ میٲنۍ کتھ؟ یہِ کُنی جایہِ ہیٚکہِ نہٕ ہٲیِتھ۔ ہاں، گۄڈٕنِکٮ۪ن کینٛژن ایامن منٛز چھُ باطل تہٕ دُنیا اور مادیت زور و شور سان کھڑا گژھان۔ مثلاً فرعون، تٔمِس اوس گۄڈٕنٮ۪تھ زبردست زور، سُہ تہِ گوٚو زور و شور سان کھڑا اور بنی اسرائیلس اوس تنگ کران۔ ییٚمہِ ساتہٕ بنی اسرائیلیو روحانیت اختیار کٔر، خداے سُنٛد دیٖن اختیار کوٚر، حضرت موسیٰ سٕنٛز رسالت اختیار کٔر علیہ الصلوۃ والسلام، کیٛاہ گوٚو پتہٕ؟ سُہ فرعون ییٚمِس جاہ و جلال اوس، ییٚمِس لشکر اوس، بعضن تفاسیرن منٛز چھُ لیکھِتھ کہِ بنی اسرائیل ٲسۍ نہٕ زیادٕ کینٛہہ، کٔژ تام لچھ ٲسۍ تِم۔ اور ییٚمہِ سایڈٕ چھُ فرعون 1,60,00,000 لشکر ہٮ۪تھ کھڑا تِمن مقابلہٕ۔ کوٗتاہ؟ البتہ ییٚمہِ ساتہٕ اتھ ٹکر گٔے پانہٕ ؤنۍ، یوٚتام نہٕ ہُمن روحانیت ٲس حٲصِل کینٛہہ، توٚتام ٲسۍ تِم غلام بٔنِتھ۔ ییٚمہِ ساتہٕ دیٖن ووت تِمن تامتھ، تِمو تھوٚم سُہ دیٖن دِل و جانہٕ سان۔ پتہٕ کیٛاہ گوٚو؟ ییٚمہِ زٔمیٖن و آسمانن وُچھ، اللہ تعالیٰ چھُ تِہنٛدسٕے تتھ لشکرس، تتھ جاہ و جلالس اور تتھ مادیتس تباہ و برباد نِوان کٔرِتھ دریائے قلزمس منٛز۔ اگرچہ اولاً بظاہر باسیو کامیاب گٔے فرعونی، کامیاب گوٚو فرعون، یہِ چھُ جاہ، یِم چھِ غلام بنٲومٕتۍ، یہِ چھُ یِمن گٹیا سے گٹیا کامہِ ہاوان، مگر ییٚمہِ دُنیاہن ہوو یہِ چیٖز تہِ کہِ مادیت چھنہٕ کامیاب کینٛہہ، روحانیت چھِ کامیاب۔ گوٚو تباہ کِنہٕ کِہیٖنۍ نہٕ؟ بنی اسرائیل گٔے کامیاب۔ وجہ کیٛاہ اوس؟ یہِ ٹکر یۄس ٲس، یۄس ایٖمانس تہٕ مادیتس، یہِ ٹکر ٲس ایٖمانس تہٕ دُنیاہس، یہِ ٲس دیٖن و دُنیاہس ٹکر۔ اور اللہ تعالیٰ کِتھ پٲٹھۍ کرِ دیٖندارن مغلوب اور دُنیادارن کرِ غٲلب؟ ہاں، کشمکش چھُ گژھان، اول مرحلس منٛز چھُ باسان شاید کامیاب کٕم؟ دُنیادار، شاید مادیت وٲلۍ کامیاب، شاید شیطٲنی لشکر کامیاب۔ اللہ تعالیٰ کیٛاہ فرمان؟ ألا إن حزب الله هم الغالبون۔ رب فرمان، غور سان بوٗزِو، ییٚمہِ کتھِ ہُنٛد یقیٖن تھٲیِو، اے میانیو بندو، ألا إن حزب الله، خداے سُنٛدُے گِروہ، خداے سُنٛدُے لشکر، خداے سُنٛدُے جماعت، یعنی یِم با خدا آسن، تِمٕے ہسا چھِ یتھ دُنیاہس منٛز غالب تہٕ تِمٕے چھِ کامیاب۔ باقٕے چھُنہٕ کانٛہہ دُنیاہس منٛز کامیاب گژھن وول کینٛہہ۔ اس لیے چھِ دجٲلی ٹکر آسہِ، یہِ کَمِچ آسہِ؟ یہِ آسہِ دُنیہٕچ ٹکر ایٖمان والٮ۪ن سۭتۍ۔